پیشن تہِ قضا، دِگر تہِ قضا، شام تہِ قضا۔ ہے، ژٕ کتہِ سا اوسُکھ؟ ہے، ژٕ نَے چھُکھ پیشنہٕ آسنٕے، دِگرن آسنٕے۔ ہتا ژےٚ پتہٕے چھے، عیال بڑیو، وۄنۍ چھِ زیادَے پہن پٮ۪وان محنت، وۄنۍ چھُس نہٕ بہٕ زیادٕ ہٮ۪کان مسجد یِتھ، وۄنۍ چھُس بہٕ صُبحن نیران، شامن یِوان، پتہٕ چھِ منٛزٕ ترٛےٚ وقت پٮ۪وان یِکوَٹَے پرٕنۍ۔ آوریر، وَإِلَّا تَفْعَلْ، وۄنۍ ہرگاہ نہٕ فرصت کڑکھ، الصلاة خیر من النوم، حی علی الصلاة، حی علی الفلاح، لا حول ولا قوة الا۔ اسہِ تہِ چھُ دعویٰ، مےٚ بیٚیہِ ژےٚ۔ أسۍ گٔے اسلافن ہٕنٛدۍ سپوٗت، تُلِن پننٮ۪ن اسلافن سۭتۍ پروردگار۔ آمین۔ مگر اسلافن ہٕنٛز زندگی، دپان، 40 ؤری چھِ میانہِ زندگی ہٕنٛدۍ۔ کٔژ ؤری؟ 40 ؤرین اندر چھُس نہٕ بہٕ زانٛہہ تہِ اوسمُت نٮ۪بر پانٛژن وقتن۔ بٲنگۍ آسہِ ہے مےٚ برونٛہہ اندر۔ غور کٔرِو، ییٚلہِ 40 ؤرین پانٛژھ وقت بانگ پرنہٕ آیہِ، بہٕ اوسُس 40 ؤرین ہٕنٛزن پانٛژن نٮ۪مازن بٲنگِس برونٛٹھ آسان مسجد منٛز حٲضِر۔ 40 ؤرین۔ یِم گٔے سٲنۍ اسلاف۔ بہٕ تہِ چھُس یِمنٕے کُن کران پنٕنۍ نسبت۔ میٲنۍ کیٛاہ حالت؟ گنوا دی ہم نے میراث۔ توے ووٚن علامہ اقبال، گنوا دی ہم نے میراث اسلاف سے جو پائی تھی، ثریا سے زمیں پہ آسماں نے ہم کو دے مارا۔ من کان مستنا فلیستن بمن قد مات۔ یُس یژھان بہٕ کرٕ ہا کُنہِ جمٲژ ہٕنٛز وتھ اختیار، یُس ونان بہٕ کرٕ ہا صراط مستقیم خٲطرٕ کُنہِ جمٲژ ہُنٛد منہج تہٕ وتھ اختیار، عبداللہ ابن مسعود چھُس ونان، فلیستن بمن قد مات، ژٕ کٔرۍ زِ تِمن ہٕنٛز وتھ اختیار یِم گُزریمٕتۍ چھِ۔ تِم کم گٔے؟ اولئک اصحاب محمد صلی اللہ علیہ۔ ژٕ کٔرۍ زِ صحابہ کرامن ہٕنٛز وتھ اختیار۔ کانوا خیر ہذہ الامہ۔ انبیاءن پتہٕ یۄس جماعت ساروٕے کھۄتہٕ بہتر، سۄ کس چھِ؟ صحابہ کبار۔ ابرہا قلوبا، ساروٕے کھۄتہٕ پاکیزٕ دل تھاون وٲلۍ صحابہ کبار۔ واعمقہا علما، ساروٕے کھۄتہٕ زیادٕ گہرٕ علم تھاون وٲلۍ۔ محرم چھُ یِنہٕ وول۔ یُتھ نہٕ شکوک و شبہاتن منٛز گٔژھِو مبتلا۔ یُتھ نہٕ بُرٕ بلہٕ ؤنِو ابا بکر، عمر، عثمان، عائشہ، معاویہ، عمرو ابن العاص رضوان اللہ تعالی علیہم۔ کیازِ اثر چھُ کٔشیٖرِ منٛز تہِ آز نظرِ گژھان، شبہاتن منٛز چھِ قوم مبتلا۔ أمِس چھُ شک عمرو ابن العاصس پٮ۪ٹھ تہِ، أمِس چھُ شک ابا بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد خلیفہ اول آسنس پٮ۪ٹھ تہِ۔ کٔمۍ ترٛووُس؟ پننہِ کمزوری۔ ؤلِو بہٕ وَنے، وَأَعْمَقَهَا عِلْمًا، یِم ٲسۍ پۄختہٕ علمس منٛز۔ آز چھُنہٕ وضوٗ تگان نفرس کرُن، سُہ تہِ چھُ فیس بُکس کھسان، پتہٕ دپان امیر معاویہس تٔج نہٕ حکوٗمت کرٕنۍ۔ أمِس چھُنہٕ وضوٗ تگان کرُن، أمِس چھُنہٕ قرآن مجید کہِ تلفظُک وُنہِ علم۔ یہِ چھُ فیس بُکس کھسان، دپان عثمان رضی اللہ تعالیٰ عنہ چھِ غلطی گٔمٕژ، فلٲنۍ صحابیس چھِ غلطی، فستٲنۍ صحابیس چھِ غلطی گٔمٕژ۔ أمِس چھُنہٕ وُنہِ غسل تگان برابر، وضوٗ تگان برابر۔ یِہوٚے چھُ محرم یِنہٕ پتہٕ صحابن تنقید لاگان کرُن۔ ولا تتبعوا السبل، یِمن شبہات چٮ۪ن وتن پتہٕ پتہٕ پٔکۍزیو نہٕ۔ تۄہہِ کۄس وتھ چھو؟ كلهم عدول، پرٛٮ۪تھ کانٛہہ صحابی چھُ عادل تہٕ ثقہ، پرٛٮ۪تھ کٲنٛسہِ صحابیس چھُ وعدٕ۔ سورہ حدید کہِ حوالہٕ، وكلا وعد الله الحسنى، پرٛٮ۪تھ کٲنٛسہِ صحابیس چھُ رٕژرُک وعدٕ۔ رٕژرُک وعدٕ کیٛاہ گوٚو؟ ابن کثیر کھوٗلزیو، تفسیر قرطبی کھوٗلزیو، امام قرطبی تہِ کرن بیان، امام ابن کثیر تہِ کرن بیان، عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما سٕنٛدۍ تفسیٖر۔ وکلا وعد اللہ الحسنی وکلا وعد اللہ الجنہ۔ پرٛٮ۪تھ کٲنٛسہِ صحابیس چھِ جنتٕچ ضمانت دِژمٕژ ذاتِ پاکہِ حضرت اللہ۔ أزکٮ۪ن شکوک و شبہاتن اندر گٔژھزیو نہٕ مبتلا کینٛہہ۔ ذالکم وصاکم بہ، أسۍ چھِو تۄہہِ امچی وصیت کران۔ لعلکم تتقون، تیٚلے ہیٚکِو پنُن ایمان بچٲیِتھ، پنُن منہج بچٲیِتھ، یُتھ نہٕ مرزا فکرِ ہٕنٛدۍ شکار گٔژھِو، غامدی فکرِ ہٕنٛدۍ شکار گٔژھِو، یُتھ نہٕ باقٕے فکرن ہٕنٛدۍ شکار گٔژھِو۔ پنُن منہج رٔٹزیو مضبوٗط تہٕ مستحکم۔ من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد واهتدى، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وأن هذا صراطي مستقيما فاتبعوه ولا تتبعوا السبل فتفرق بكم عن سبيله ذلكم وصاكم به لعلكم تتقون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، زیبا تہٕ شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن، درود و عظمت، درود و رحمت، درود و برکات بالعموم، بالخصوص ییٚمہِ اُمت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کرن بیان، سنن دارمی کہِ مقدمہ کہِ حوالہٕ، سنن کبریٰ کہِ حوالہٕ فرماوان، خط لنا رسول اللہ صلی اللہ علیہ وسلم خطا۔ دعا بنیو، أسۍ ٲسۍ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، اکھ لکیر کھینچ پیغمبر کریم صلی اللہ علیہ وسلم ہاو، اکھ سٹریٹ لائن دِژ پیغمبر کریم صلی اللہ علیہ وسلم ہان۔ ثم قال، هذا سبیل اللہ۔ وچھن والیو، میانیو یارو، یہے گئی اللہ تعالیٰ سٕنٛز وتھ، یہے گئی سیٚز وتھ۔ ثم خط خطوطا عن یمینہ وعن شمالہ۔ یۄس یہِ سٹریٹ لائن گۄڈٕ کھینچِکھ، امہِ پتہٕ دِژکھ اتھ دٔچھِنۍ تہِ کینٛہہ لکیٖرٕ، کھووُرۍ تہِ کینٛہہ لکیٖرٕ۔ وقال هذه سبل على كل سبيل منها شيطان يدعو إليه۔ مسلمانو، وچھن والیو تہٕ بوزن والیو، یِم یہِ دٔچھِنۍ تہٕ کھووُرۍ باقٕے لکیٖرٕ چھِ، یِمے گٔے شیطان سٕنٛز وتھ۔ پرٛٮ۪تھ کُنہِ وتہِ پٮ۪ٹھ چھُ شیطان بِہِتھ، یدعو الیہ، سُہ چھُ ہر أکِس پانس کُن بُلاوان۔ وقرأ، امہِ پتہٕ کٔر تلاوت سورۃ الانعامٕچ 153ہِم آیت کریمہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہان فرمووُکھ، وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا۔ مسلمانو، سیٚز وتھ چھو اکھ، ییٚمہِ وتہِ ہُنٛد علم بردار، ییٚمہِ وتہِ ہُنٛد وتہٕ ہاوُک محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہے وتھ چھِ أسۍ منگان پرٛٮ۪تھ کُنہِ نفلس اندر، پرٛٮ۪تھ کُنہِ سُنتس اندر، پرٛٮ۪تھ کُنہِ فرضس اندر، پرٛٮ۪تھ کُنہِ رکعتس اندر۔ امام ٲسِتھ تہٕ مقتدی ٲسِتھ ربِ کائناتس۔ گۄڈٕ چھِ أسۍ اللہ تعالیٰ سٕنٛدِ حمد و ثنا کران بیان، بزرگی تہٕ برتری کران بیان، تعریفات تہٕ تحمیدات کران بیان۔ امہِ پتہٕ چھِس وعدٕ کران، ایاک نعبد و ایاک نستعین۔ بہٕ چھُس امام تہٕ مقتدی ٲسِتھ وعدٕ کران، اے عرش والہِ، بہٕ چھُسے چٲنی یوت عبادت بجا انن وول، بہٕ چھُسے ژےٚ یوت مدد منگن وول۔ گۄڈنیُک حاجت یُس مےٚ چانہِ دربار، اہدنا الصراط المستقیم۔ مےٚ چھِ واریاہ دشمن یِم مےٚ صراط مستقیم نِش ڈالنہٕ خٲطرٕ قدمے قدمس پٮ۪ٹھ، مگر بہٕ چھُس نمازِ ہٕنٛدِس پرٛٮ۪تھ رکعت اندر دعا کران، پروردگارا، میون سیٖنہٕ کھوٗلۍ زِ، مےٚ کٔرۍ زِ صراط مستقیم عطا۔ رۄبا، سٲنِس عیالس کر صراط مستقیم عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر استقامت عطا۔ منگان چھُس مالک الملکس بہر دم کریما، گنج فضلس کیٛاہ گژھی کم؟ موبایل چلاون وٲلۍ کرن موبایل بند، جمعہُک اجر چھُ گژھان کم۔ مےٚ کُن روٗدِو متوجہ، میڈیا چھُ ییٚتھنس، مہ کٔرِو موبایلن سۭتۍ پنُن اجر کم۔ فرماوان، منگان چھُس مالک الملکس بہٕ ہر دم کریما، گنج فضلس کیٛاہ گژھی کم؟ بہٕ کیٛاہ چھُس یہِ منگان؟ صراط مستقیمس پٮ۪ٹھ تھاوُم پوٗر۔ 150 ؤری برونٛٹھ مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ صراط مستقیمس پٮ۪ٹھ تھاوُم پوٗر، دعا ہر دم منٛگُن تھاوُم مےٚ منظوٗر۔ الہی باغِ دل آباد کرتم، دلِ ناشاد یا رب شاد کرتم۔ رب کیٛاہ فرماوان؟ وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا۔ سیٚزِ وَتہِ ہٕنٛدِ طلبگارا، سیٚز وَتھ ژھانڈن والیا، سیٚزِ وَتہِ ہُنٛد علم بردار، سیٚز وَتھ ہاون وول، باون وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ کِژھ وَتھ؟ لَقَدْ تَرَكْتُكُمْ عَلَى الْمَحَجَّةِ الْبَيْضَاءِ۔ میانیو اُمتیو، اگرچہ مےٚ دُنیا اندر چھُ نیرُن، میانیو اُمتیو، اگرچہ مےٚ تہِ چھُ موتس سۭتۍ ملاقات کرُن، میانیو اُمتیو، اگرچہ تۄہہِ تہٕ مےٚ درمیان جُدٲیی گژھِ، مگر لَقَدْ تَرَكْتُكُمْ عَلَى الْمَحَجَّةِ الْبَيْضَاءِ۔ میانیو اُمتیو، مےٚ ترٲوۍمو تتھ تابناک وتہِ پٮ۪ٹھ، لَيْلُهَا كَنَهَارِهَا، ییٚمہِ وتہِ ہٕنٛز روتل تہِ کٔر روشن بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ میٲنِس اُمتس چھنہٕ کُنہِ جایہِ انہِ گٔٹ گیراو کرن واجِنۍ۔ مےٚ ترٲوۍمو تُہۍ تتھ رہنمٲیی اندر، مےٚ کٔرمو سۄ رہبری۔ میانہِ اُمتٕچ روتل تہِ چھِ تابناک دۄہلہِ ہٕنٛدۍ پٲٹھۍ۔ کیازِ؟ بہٕ کُس پیغمبر چھُس؟ يَا أَيُّهَا النَّبِيُّ إِنَّا أَرْسَلْنَاكَ شَاهِدًا وَمُبَشِّرًا وَنَذِيرًا وَدَاعِيًا إِلَى اللَّهِ بِإِذْنِهِ وَسِرَاجًا مُنِيرًا۔ بہٕ چھُس سوزنہٕ آمُت از طرفِ حضرت رحمان۔ بہٕ چھُس کائناتس اندر داعی اعظم صلی اللہ علیہ وسلم، وَسِرَاجًا مُنِيرًا۔ بہٕ چھُس نپ نپ کرٕوُن ژونگ ہٮ۪تھ سوٗزمُت پروردگارن، یُس اسہِ قریب آو، تٔمِس اوٚن لوسمٕژن چشمن گاش پروردگارن۔ از أنِن سانٮ۪ن بستین گاش، سانٮ۪ن گرن ہٲیِن دیٖنُک بہار، اسلامُک بہار، سانٮ۪ن بستین دِیِن انہِ گٹیو نِش نجات، سانٮ۪ن کورٮ۪ن دِیِن انہِ گٹیو نِش نجات، سانٮ۪ن جوانن دِیِن انہِ گٹیو نِش نجات۔ اسہِ کٔرِن امام تہٕ مقتدی ٲسِتھ یہِ دعا قبوٗل، اهدنا الصراط المستقيم۔ امہِ صراطِ مستقیم نِش کُس ہٹہِ، کُس ژلہِ، یہِ فرماوان پانے رسول اللہ صلی اللہ علیہ وسلم، یعنی سانہِ رہبری تہٕ رہنمٲیی نِش کُس چھُ اوٚش ٹُوان؟ لا يزيغ عنها من بعدي إلا هالك۔ یۄس یہِ سٲنۍ تابناک وتھ، یتھ أسۍ ونان چھِ پاتھ آف برائٹنس، یۄس سٮ۪ٹھاہ روشن، فرماوان، امہِ نِش چھُ اکوے ژلن وول، ییٚمہِ سٕنٛدِس مقدرس منٛز ہلاکت آسہِ تھٲومٕژ پروردگارن۔ رۄبا، یتھ اُمتس ہلاکت نِش نجات، یتھ جماعتس ہلاکت نِش نجات، سٲنِس اہل و عیالس ہلاکت نِش نجات۔ آمین یا رب العالمین۔ مگر دشمن چھُ خطرناک۔ مرد چھا یا مستورات چھا، شُپینٕکۍ چھا یا اسلام آبادٕکۍ چھا، پلوامٕکۍ چھا یا کۄلگامٕکۍ چھا، سرینگرٕکۍ چھا یا بارہمولہٕکۍ چھا، دشمن چھُ خطرناک۔ سُہ چھُ مشترک تۄہہِ، تٔمِس نِش چھُو نہٕ کٕہٕنۍ الگ، سُہ چھُ سارنٕے ٹارگیٹ بناوان۔ سُہ گوٚو ابلیس۔ قال أنظرني إلى يوم يبعثون۔ ییٚلہِ تٔمۍ رۄب سٕنٛدِس حُکمس عدوٗلی کٔر، ییٚلہِ تٔمۍ اللہ تعالیٰ سُنٛد حُکم ادل تہٕ بدل کوٚر، ییٚلہِ نہٕ تٔمۍ مون، اسجدوا لآدم فسجدوا إلا إبليس أبى واستكبر وكان من الكافرين۔ ییٚلہِ نہٕ تٔمۍ رب العالمین سٕنٛدِس حُکمس فرما بردٲری کٔر، ییٚلہِ سُہ ڈِس اوبیڈنٹ بنیو، ییٚلہِ تٔمۍ وایلیشن کٔر، ییٚلہِ تٔمۍ بغاوت کٔر، رب العالمینن فرمووُس، ژٕ وس وۄنۍ، إنك من الرجيم، ژٕ چھُکھ ریجیکٹڈ ون، ژٕ چھُکھ مردود، کیازِ ژےٚ مونُتھ نہٕ حکمِ حضرت رحمان جل جلالہ۔ کیازِ دیٖن چھُ دۄن معنہن اندر۔ گوٚبرۍ میٲنۍ تھاوان یاد، یہاں پہ بڑے بڑے علماء آئے، ییٚتہِ چھِ واریاہ تھٔدۍ علماء آمٕتۍ۔ تۄہہِ چھَنہٕ مےٚ یہِ شاگرد سٕنٛز ضروٗرت۔ البتہ قرآنن ووٚن مشترک، وذکر فإن الذکریٰ تنفع المؤمنین۔ یاد دہانی کٔرِو۔ اگرچہ یِمو انور صٲبس نِش آسہِ بوٗزمُت، عبدالغنی صٲبس نِش آسہِ بوٗزمُت، عبدالرشید صٲبس نِش آسہِ بوٗزمُت، اگرچہ یِمو طاہری صٲبس نِش آسہِ بوٗزمُت، اگرچہ یِمو باقین علماہن نِش، نور صٲبس، نوری صٲبس نِش، مبارکی صٲبس نِش، سارنٕے کٔرنکھ جنت الفردوسس اندر جاے۔ تُہنٛدٮ۪ن تہٕ میانٮ۪ن احباب و اقاربن سان، تُہنٛدٮ۪ن تہٕ میانٮ۪ن والدینن سان، تُہنٛدٮ۪ن تہٕ میانٮ۪ن اولادن سان، مےٚ سان تہٕ تۄہہِ سان، اسہِ سارنٕے کٔرِن جنت الفردوسس اندر جاے۔ مگر وذکر فإن الذکریٰ تنفع المؤمنین۔ امہِ پتہٕ تہِ چھِ یِمن بار بار پاوُن یاد، یِمو زن آسہِ بڑٮ۪ن علماہن نِش تہِ بوٗزمُت۔ یاد پاونٕے چھُ مومنس فٲیدٕ دِوان۔ یا رسول اللہ صلی اللہ علیہ وسلم، مشرب ما آسٮ۪کھ گوٚمُت پنُن منہج، مشرب ما آسٮ۪کھ گٔمٕژ پنٕنۍ ذمہٕ دٲری، یا مشرب ما آسٮ۪کھ گوٚمُت، اسہِ چھُ مشترک دشمن، ییٚمۍ أسۍ وتہٕ ڈٲلۍ، ییٚمۍ سون جدِ امجد تہِ ژون تتھ کُلِس قریب، یتھ کُلِس نِش منع آیاو کرنہٕ از طرفِ حضرت اللہ۔ پتہٕ کیٛاہ فرمووُکھ؟ نسی آدم فنسی ذریتہ۔ مشرب گوٚو جدِ امجدس، آدم علیہ الصلوۃ والسلامس۔ شُپین کہِ مسلمانہ، ییٚتٮ۪ن ژےٚ خیال آسی مےٚ گژھِ نہٕ مشرب، ییٚلہِ آدم صٲبس مشرب گوٚو، اولادِ آدمس تہِ ہیٚکہِ مشرب گٔژھِتھ۔ اوے چھُ جمعہ، اوے چھِ برٛسوار، اوے چھِ اجتماع، اوے چھِ دروس، اوے چھِ جماعت، اوے چھُ درسِ قرآن، اوے چھُ درسِ حدیث۔ مگر أسۍ چھِ بِزی، بِزی چھا؟ شُپین گوٚو اوور بِزی۔ شُپین چھا اوور بِزی کِنہٕ بِزی؟ شُپین گوٚو اوور بِزی۔ کیازِ؟ یِمن چھِ بٔڑۍ بٔڑۍ ؤتھمٕتۍ، یِمو چھُ تھوٚومُت سورُے جمع کٔرِتھ، یِمن چھَنہٕ وۄنۍ مزید جمع کرنٕچ ضروٗرت۔ یِم چھِ اوے باغن سۭتی زیادٕ آوٕرۍ، یِمن چھَنہٕ اجتماعن فرصت کینٛہہ، یِمن چھَنہٕ سُلہِ یِنس فرصت کینٛہہ، یِم چھِ آوٕرۍ گٔمٕتۍ زیادَے پہم۔ نہ نہ، دیٖن چھُنہٕ آوریر مانان، دیٖن چھُ دۄن معنہن منٛز۔ گوٚبرۍ تھاین میٲنۍ یاد، بزرگو آسہِ بوٗزمُت، دیٖن چھُ بمعنی اطاعت، دیٖن چھُ بمعنی عبادت۔ ییٚتھس لفظِ دیٖن کوٚر کتاب و سنتن بیان صرف دۄن معنہن منٛز، کُنہِ جایہِ اطاعت، کُنہِ جایہِ عبادت۔ الا للہ الدین الخالص۔ خبردار، سٲرٕے عبادت چھِ صرف تہٕ صرف کٔمۍ سٕنٛدِ خٲطرٕ؟ رب العالمین سٕنٛدِ خٲطرٕ۔ بیٛاکھ ترجمہٕ اگر تُہۍ کٔرِو، سُہ کیٛاہ گوٚو؟ الا للہ الدین الخالص۔ سٲرٕے اطاعت چھِ کٔمۍ سٕنٛدِ خٲطرٕ؟ رب العالمین سٕنٛدِ خٲطرٕ۔ سُے چھُ ربس نِش آنریبل، یُس اطاعت گُزار بنیو، یُس فرما بردار بنیو۔ مومن چھِ أمۍ سٕے ونان۔ امہِ خٲطرٕ چھُ پرُن سورہ نور، امہِ خٲطرٕ چھُ پرُن سورہ نساء۔ انما كان قول المؤمنين اذا دعوا الى الله ورسوله ليحكم بينهم ان يقولوا سمعنا واطعنا۔ ولہٕ حض بہٕ ونہٕ یا مومن کم گٔے، پٔزیٲرۍ کم گٔے؟ مولوی یس دعویٰ بٕے پٔزیور، مقتدی یس دعویٰ بٕے اطاعت گُزار۔ ممکن چھُ میون دعویٰ ہیٚکہِ کمزور ٲسِتھ، چون دعویٰ ہیٚکہِ کمزور ٲسِتھ۔ رب دپان اگر وٕچھُن چھُ کُس چھُ اطاعت گُزار، انما، یِمو عربی پوٚرمُت آسہِ، اتھ چھِ ونان کلمہ حصر۔ ما قبل نفی، ما بعد اثبات، یِمو عربی پوٚرمُت آسہِ۔ کلمہ حصرس منٛز چھُ یُس پرون، تتھ چھِ گژھان نفی۔ یہِ وۄنۍ رب کران بیان، تٔتھۍ گژھان اثبات۔ رب دپان، among all the Muslims, who is obedient, who is فالوور کُس چھُ؟ انما کان قول المؤمنین۔ بہٕ وَنَے، مومنن ہُنٛد کیٛاہ چھُ کردار، گفتار تہٕ رفتار۔ تِمو چھُنہٕ زانٛہہ ووٚنمُت، أسۍ چھِ ژوٗنٛٹھٮ۪ن سۭتۍ آوٕرۍ۔ کٲنٛسہِ صحابہٕ صٲبن چھا ووٚنمُت، مےٚ چھُ کھٔزٕر باغ تیار، بہٕ کیٛاہ سادٕ دیٖنس؟ ووٚنمُت چھا کٲنٛسہِ؟ یہِ ووٚن یا شُپینٕکۍ یا اسلام آبادٕکۍ یا کۄلگامٕکۍ یا پُلوامٕکۍ۔ اوے گٔے 500-6 ؤری ہٮ۪تھ کمزوری۔ أسۍ گٔے آوٕرۍ باغن سۭتی، دیٖن گوٚو مشرب، دیٖنُک تقاضہٕ گوٚو مشرب۔ مگر وفادار کُس گوٚو؟ انما کان قول المؤمنین۔ بہٕ حض وَنَے مومنن ہُنٛد کیٛاہ چھُ رفتار، گفتار تہٕ کردار۔ اذا دعوا الی اللہ ورسولہ، ییٚلہِ تِمن آلو چھِ کران، ؤلِو اللہ تعالیٰ ہس کُن، ؤلِو تسٕنٛدِس رسوٗلس کُن صلی اللہ علیہ وسلم، تِم کیٛاہ چھِ ونان؟ I am busy, not busy, I am over busy. یی چھا ونان؟ نہ۔ ان یقولوا سمعنا واطعنا۔ تِمن ییٚلہِ آلو چھُ کران اللہ تعالیٰ، تِمن ییٚلہِ آلو چھُ کران تسُنٛد رسول صلی اللہ علیہ، تِم ییٚلہِ بُلاونہٕ یِوان اللہ تعالیٰ ہس کُن، تسٕنٛدِس رسول صلی اللہ علیہ وسلمس کُن، ان یقولوا سمعنا، تِم چھِ ونان، اسہِ بوٗز، واطعنا، بیٚیہِ بنے أسۍ فرما بردار، پیٚتن دُکان تھاوُن دۄہس بنٛد، پیٚتن از کرٕنۍ برٲے بنٛد، پیٚتن از کرٕنۍ گُڑٲے بنٛد، پیٚتن از کرٕنۍ کٹٲے بنٛد، پیٚتن از کرُن کٲم مؤخر۔ ان یقولوا سمعنا واطعنا۔ آلو بوٗزِتھ چھِی نہٕ تِم بہانہٕ انان، یا رسول اللہ صلی اللہ علیہ۔ اگر انور صٲبن تہِ آسہِ ہا بہانہٕ اوٚنمُت، تیٚلہِ ما آسہِ ہا لداخ ووتمُت یہِ؟ ووتمُت آسہِ ہا؟ تُرتُک آسہِ ہا ووتمُت؟ اگر سُہ تہِ آسہِ ہا أزکِس سلفی سٕنٛدۍ پٲٹھۍ، أزکِس حنفی سٕنٛدۍ پٲٹھۍ، أزکِس مُسلمان سٕنٛدۍ پٲٹھۍ، یُس دپان مےٚ چھَنہٕ فرصت، تٔمۍ چھُنہٕ زانٛہہ ووٚنمُت مےٚ چھَنہٕ فرصت۔ تٔمِس ییٚلہِ آلو گوٚو، مبارک کھینچ وہ نقشہ، مبارک کھینچ وہ نقشہ کہ جس میں اتنی صفائی ہو، ادھر حکم پیمبر ہو، ادھر گردن جھکائی ہو، ادھر حکم پیمبر ہو، ادھر گردن جھکائی ہو۔ گاٹہٕ ما گژھِ؟ مولوی صٲب، ہتا عزیزانِ باغہٕ وولٕے، ژٕ چھُکھ عٲش کران۔ اَسہِ چھِنہ مولویَن وَنان، تُہۍ کیٛاہ چھِو کران؟ عٲش کران۔ یہِ زانو أسی دُکاندار، یہِ زانو أسی باغہٕ وٲلۍ۔ یہِ چھُس نہٕ بہٕ وَنان، یہِ وَنان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابن ماجہ چھُ کھولٕنۍ، حدیث قدسی، تفرغ لعبادتی۔ جمعہ کِس موقعس پٮ۪ٹھ مےٚ طالب علم سُنٛد واز بوزن والہِ، حدیث قدسی ہٮ۪تھ گٔژھۍ زِ پنُن گرٕ، پننہِ کورِ ؤنۍ زِ، پننِس نیٚچوِس ؤنۍ زِ، پننہِ خاندارنہِ ؤنۍ زِ، پننِس یارس ؤنۍ زِ، پننِس ہمسایس ؤنۍ زِ، پننِس رشتہٕ دارس ؤنۍ زِ، بشارت دِنہٕ وول پروردگار، مگر بشارت بوزناون وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ پستہٕ یقین آسہِ، تیٚلہِ چھُنہٕ پتہٕ شک شبہ روزان۔ پستہٕ یقین چھُ اَسہِ بدل بدل چیٖزن پٮ۪ٹھ، درویشن پٮ۪ٹھ، درویش باین پٮ۪ٹھ، سیریکلچر ڈپارٹمنٹس پٮ۪ٹھ، ایگریکلچر ڈپارٹمنٹس پٮ۪ٹھ، جموں کشمیر بینکس پٮ۪ٹھ چھُ اَسہِ بھروسہٕ، مگر فرمانس پٮ۪ٹھ چھنہٕ اَسہِ زیادٕ پژھ۔ تفرغ لعبادتی۔ ہے میانہِ دیٖن، میانہِ عبادتہٕ خٲطرٕ کٔڑزِ فرصت۔ صُبحن ژھانٛڈی دیٖن، صبح دیٖزٮ۪س۔ شامن ژھانٛڈی دیٖن، شام دیٖزٮ۪س۔ دۄہل ژھانٛڈی دیٖن، دۄہل دیٖزٮ۪س۔ روتل ژھانٛڈی دیٖن، روتل دیٖزٮ۪س۔ ونٛدٕ ژھانٛڈی دیٖن، ونٛدٕ دیٖزٮ۪س۔ جوٲنی ژھانٛڈی دیٖن، جوٲنی دیٖزٮ۪س۔ کیٛازِ؟ ایمان محبت کا بس اتنا تقاضا ہے۔ ایمان و محبت کا بس اتنا تقاضا ہے، دل مانگے تو دل دے دے، جاں مانگے تو جاں دے دے۔ دل مانگے تو دل دے دے، جاں مانگے تو جاں دے دے۔ تفرغ لعبادتی، میانہِ عبادتہٕ خٲطرٕ کٔڑۍ زِ فرصت۔ بہٕ کیٛاہ دِمے؟ ژٕ کڑکھ میانہِ دیٖنہٕ خٲطرٕ وق، بہٕ دِمے یورٕ زٕ چیٖز۔ املأ صدرک غنی۔ دِلس چھے بے قرٲری، دِل چھُیا بے سکوٗنی منٛز، دِل چھُیا آوریرس منٛز، دِلس چھیا پریشٲنی۔ املأ صدرک غنی۔ ژٕ کرکھ میانہِ دیٖنہٕ خٲطرٕ فرصت، دِل غنی بنایی پروردگار، دِلُک سکوٗن کری عطا پروردگار، دِلُک آرام تہٕ چین کری عطا ذاتِ پاکِ حضرت اللہ۔ واسد فقرک۔ غُربتن چھُے نال وولمُت، LIC policy پٮ۪ٹھ چھُے بھروسہٕ، بھروسہٕ چھُیا؟ LIC policy سۭتۍ ژَلہِ غُربت۔ مگر یہِ چھُے وَنان محمد رسول اللہ۔ وَنان چھُے رۄب چھُے وَنان، یا ابن آدم، اے اولادِ آدم، تفرغ لعبادتی، املأ صدرک غنی واسد فقرک۔ میانہِ دیٖنہٕ خٲطرٕ، میانہِ عبادتہٕ خٲطرٕ آسکھ فرصت کڑان، دِل غنی بنایی پروردگار، غُربت ژٔلرایی پروردگار، فقیری ژٔلرایی پروردگار، لاچٲری ژٔلرایی پروردگار، بے بسی ژٔلرایی پروردگار، مسٲیلن کری اندٕ بوٚر ذاتِ پاکِ حضرت اللہ۔ وإلا تفعل۔ وۄنۍ ہرگاہ دپکھ بہٕ چھُس آوُر، کیٛاہ دپکھ؟ پیشن تہِ قضا، دِگر تہِ قضا، شام تہِ قضا۔ ہے، ژٕ کتہِ سا اوسُکھ؟ ہے، ژٕ نَے چھُکھ پیشنہٕ آسنٕے، دِگرن آسنٕے۔ ہتا ژےٚ پتہٕے چھے، عیال بڑیو، وۄنۍ چھِ زیادَے پہن پٮ۪وان محنت، وۄنۍ چھُس نہٕ بہٕ زیادٕ ہٮ۪کان مسجد یِتھ، وۄنۍ چھُس بہٕ صُبحن نیران، شامن یِوان، پتہٕ چھِ منٛزٕ ترٛےٚ وقت پٮ۪وان یِکوَٹَے پرٕنۍ۔ آوریر۔ وإلا تفعل۔ وۄنۍ ہرگاہ نہٕ فرصت کڑکھ، الصلاة خیر من النوم، حی علی الصلاة، حی علی الفلاح، لا حول ولا قوة الا۔ اسہِ تہِ چھُ دعویٰ، مےٚ بیٚیہِ ژےٚ۔ أسۍ گٔے اسلافن ہٕنٛدۍ سپوٗت۔ تُلِن پننٮ۪ن اسلافن سۭتۍ پروردگار۔ آمین۔ مگر اسلافن ہٕنٛز زندگی، دپان 40 ؤری چھِ میانہِ زندگی ہٕنٛدۍ۔ کٔژ ؤری؟ 40 ؤرین اندر چھُس نہٕ بہٕ زانٛہہ تہِ اوسمُت نٮ۪بر پانٛژن وقتن۔ بٲنٛگۍ آسہِ ہے مےٚ برٛونٛہہ اندر۔ غور کٔرِو، ییٚلہِ 40 ؤرین پانٛژھ وقت بانگ پرنہٕ آیہِ، بہٕ اوسُس 40 ؤرین ہٕنٛزن پانٛژن نٮ۪مازن بٲنٛگِس برونٛٹھ آسان مسجد منٛز حٲضِر۔ 40 ؤرین۔ یِم گٔے سٲنۍ اسلاف۔ بہٕ تہِ چھُس یِمنٕے کُن کران پنٕنۍ نسبت۔ میٲنۍ کیٛاہ حالت؟ گنوا دی ہم نے میراث۔ توے ووٚن علامہ اقبال، گنوا دی ہم نے میراث اسلاف سے جو پائی تھی، ثریا سے زمیں پہ آسماں نے ہم کو دے مارا۔ کلہٕ گِلناوُن چھُ سہل، وندے حض قبیلہٕ کرونٕے۔ زبانۍ ونُن چھُ سہل، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی چونُے۔ زبٲنۍ ونُن چھُ سہل، بہٕ ہسا گوس سلفی، بہٕ ہسا گوس پنُن پان اسلافن سۭتۍ پیش کرن وول۔ مگر تجھے اپنے آبا سے کوئی نسبت ہو نہیں سکتی کہ تو گفتار وہ کردار، کہ تو ثابت و سیارہ۔ میانیو عزیزو، میانیو شفیقو، وۄنۍ اگر نہٕ فرصت کٔڑِو تُہۍ، وَإِن لَمْ تَفْعَلْ أَمْلَأُ يَدَيْكَ شُغْلًا، وَفِي رِوَايَةٍ أَمْلَأُ صَدْرَكَ شُغْلًا۔ ہے دِلہ تھاوے آوُر، کُنہِ جایہِ گژھی نہٕ دِل مطمئن۔ ہپٲرۍ تہِ آسٮ۪کھ ریس کران، یپٲرۍ تہِ آسٮ۪کھ دورٕ لگاوان، ہۄتھ کارس تہِ آسٮ۪کھ تھپھ دِوان، یتھ کارس تہِ آسٮ۪کھ تھپھ دِوان، ہُہ ورایٹی تہِ آسٮ۪کھ پننہِ گرِ پیش کران، یہِ ورایٹی تہِ آسٮ۪کھ پننہِ گرِ پیش کران، ہُہ بزنس تہِ آسٮ۪کھ کران، یہِ بزنس تہِ آسٮ۪کھ کران، مگر دِلُک اطمینان گژھِ نہٕ حٲصِل۔ وَلَمْ أَسُدَّ فَقْرَكَ، بہت دوڑ دھوپ کرنے کے بعد بھی غربت نہیں جائے گی۔ غربت ژلہِ نہٕ۔ خبر کۭژاہ دورٕ تُل تہٕ خبر کۭژاہ بزنس کر تہٕ، کیازِ؟ ژےٚ آسٮ۪تھ اللہ تعالیٰ سٕنٛدِ دیٖنہٕ خٲطرٕ پنُن پان کوٚرمُت بعید پیش۔ ژٕ آسٮ۪کھ درسِ قرآن چو مجلسو نِش غیر حاضر۔ ژےٚ آسی ووتمُت بخاری شریف 2 ؤری پرنسٕے۔ ژٕ آسٮ۪کھ 60 وُہُر، ژٕ آسٮ۪کھ 70 وُہُر، وُنہِ آسی نہٕ ژےٚ مسلم شریف پرنُک توفیق۔ کتبِ ستہُک تعارف آسہِ نہٕ کینٛہہ، پننٮ۪ن اسلافن ہُنٛد تعارف آسہِ نہٕ کینٛہہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، ولا تتبعوا السبل۔ اتھ صراط مستقیمس مقابل چھے واریاہ وتہٕ۔ پرٛٮ۪تھ کُنہِ وتہِ پٮ۪ٹھ چھُ شیطان بِہِتھ۔ سُہ شیطان کیٛاہ چھُ کران؟ قال انظرنی الی یوم یبعثون۔ پروردگارا، مےٚ دِ قیامتس تام مہلت۔ پروردگارا، مےٚ دِ زیٖٹھ عمر۔ ہتا شیطانا، قال انک من المنظرین۔ گژھ ہے، ژےٚ گٔیی قیامتس تام زندگی ہٕنٛز مہلت، مگر کرکھ کیٛاہ؟ قال فبعزتک لأغوینہم اجمعین۔ یُس یہِ انسان چون بندٕ، یہِ تراون نہٕ بہٕ گمراہ کرنہٕ بغٲر۔ یہِ رٹن بہٕ پتھ، جمعہس تہِ، بٹوارِ تہِ، آتھوارِ تہِ، درسس تہِ، تلاوتس تہِ، ذکرِ تہِ، سخاوتس تہِ، یہِ رٹن بہٕ پتھ۔ مےٚ چھُ چانہِ عزتُک قسم، أمِس ہاو بہٕ سبز باغ، مگر أمِس دِمہٕ نہٕ بہٕ دیٖنس کُن پکنہٕ۔ توے ییٚلہِ امام مجاہد، سٲری پٔرِو رحمت اللہ، فرمان، ولا تتبعوا السبل، ہتا امہِ صراط مستقیم مقابل یِم باقی وتہٕ چھے یِوان کھڑا کرنہٕ، تِم چھے واریاہ حسین و جمیل تہٕ خوٗبصوٗرت لباسس منٛز یِوان پیش کرنہٕ۔ تِم کم حض وتہٕ؟ امام مجاہد ونان، یِم گٔے بدعاتن تہٕ شبہاتن ہٕنٛز وتہٕ۔ یِمو گوٚبرو تفسیٖر آسہِ پوٚرمُت، تِمن گژھِ اتھ مزید استحکام۔ یِم گٔے بدعاتن تہٕ شبہاتن ہٕنٛز وتہٕ۔ شکوک و شبہاتن اندر کری ابلیس مبتلا، بدعاتن منٛز کری ابلیس مبتلا۔ ونن وول کُس؟ امام مجاہد، سٲری پٔرِو رحمت اللہ۔ ییٚمۍ حبر الامہ عبداللہ ابن عباس رضی اللہ عنہماہس نِش 30 لٹہِ چھُ پوٚرمُت قرآن مجیدُک تفسیٖر۔ کٔژِ لٹہِ؟ 30 لٹہِ۔ ژےٚ تہٕ مےٚ چھُ اکہِ لٹہِ پوٚرمُت، لڑایہِ بغٲر، جھگڑٕ بغٲر۔ بہٕ تہِ ہیوٚتنَس بُجرس کُن واتُن، تُہۍ تہِ چھِو بُجرس کُن واتُن۔ جمعہ اگر نہٕ آسہِ ہے، بہٕ دپہٕ ہا، اتھٕ تُلِو تھوٚد۔ کُس چھُ سُہ، ییٚمۍ 40 وُہُر ٲسِتھ سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام چھُ اکہِ لٹہِ زندگی منٛز تفسیٖر پوٚرمُت؟ شاید ہیٚکہِ نہٕ اتھٕ تُلِتھ تھوٚد کانٛہہ۔ ہیٚکیٛاہ تُلِتھ؟ شاید آسہِ نہٕ شُپین ٹاونس منٛز کانٛہہ مسجد سۄ، یۄس مسجد دعویٰ کرِ، أسۍ چھِ 3 ؤرین منٛز اکھ ختم قرآن کران درسی طور سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام۔ شاید آسہِ نہٕ شُپین ٹاونس منٛز کانٛہہ مسجد یۄس دپہِ، أسۍ چھِ 3 ؤرین منٛز اکھ درس بخاری کران، مکمل بخاری شریفُک درس، مسلم شریفُک درس۔ امام مجاہد، سٲری پٔرِو رحمت اللہ، أمۍ چھُ 30 لٹہِ پوٚرمُت تفسیٖر۔ کٔمِس نِش؟ عبداللہ ابن عباس رضی اللہ عنہما نِش۔ 82، 83 یا 84 وُہُر، 82، 83 یا 84 وُہُر گُزریو، مگر گُزریو سجدٕ کِس حالتس منٛز۔ سجدٕ کِس حالتس منٛز، اللهم من احییته منا فاحیه علی الاسلام۔ ییٚلہِ نہ بہٕ پرن جناز، ژٕ پرن جناز، اکثر دعا یُس پرن کٔشیٖرِ منٛز، کیٛاہ پرن؟ اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا۔ اللهم من احییته منا فاحیه علی، اے زندٕ تھاون والے رب، یوٚتام زندٕ تھاوہم توٚتام تھٲوزم کتھ پٮ۪ٹھ؟ اسلامس پٮ۪ٹھ۔ ومن توفیته منا، اسہِ 20، 30، 40 صفن یِم وٕنکیٚنس جنازٕ پرن، اسہِ تہِ چھُ ایمان، اکہِ دۄہ چھُ مےٚ تہِ موتس سۭتۍ ملاقات، مےٚ تہِ چھُ مرُن اکہِ دۄہ۔ ومن توفیته منا، مگر یُس اسہِ منٛز مارِ ہن، ژٔنٛدٕروار آسہِ، بوموار آسہِ، جمعہ آسہِ، بٹوار آسہِ، دۄہل آسہِ، روتل آسہِ، گرِ آسا، نٮ۪برٕ آسا، یِتھ پٲٹھۍ پہلگامس منٛز وُنہِ چھُنہٕ یِوان سُہ اتھے، یُس پنُن اولاد بچاونہٕ خٲطرٕ اتھ لیٚدٕر منٛز چھُ وۄٹھ لایان، اولاد بچن تہٕ مٲلۍ سٕنٛز لاش چھنہٕ وُنہِ نظرِ یِوان کینٛہہ۔ اے آبس پٮ۪ٹھ حکوٗمت کرن والٮ۪و رۄب، یہِ لاش دِنہٕ واپس، یہِ مول دِنہٕ واپس، یِتھیو حٲدثاتو نِش نجات، یِتھیو وٲرِداتو نِش نجات، یِتھیو مُشکِلاتو نِش نجات، یِتھیو ایکسیڈنٹو نِش نجات۔ پروردگارا، سانٮ۪ن اولادن رٲچھ، سانٮ۪ن مالٮ۪ن رٲچھ، سانٮ۪ن ماجن رٲچھ، سانٮ۪ن کورٮ۪ن رٲچھ۔ یِمو سرینگرٕکیو أسۍ ذمہٕ دار ٹھہرٲے، ودان ودان دعا کٔرزیو۔ تُہۍ کٔرِو آمیٖن۔ پروردگارا، یہِ لاش دِنہٕ واپس۔ پروردگارا، یہِ لاش دِنہٕ واپس۔ پروردگارا، یہِ مول دِنہٕ واپس۔ پروردگارا، لواحقیٖنن کر صبرِ جمیٖل عطا۔ آمیٖن یا رب العالمیٖن۔ مگر مرُن چھُ، پتہ چھنہٕ کتہِ آسہِ مرُن۔ بہٕ آسہٕ ہا تمہِ ساتہٕ ہیلتھ ریزارٹس پٮ۪ٹھ۔ ہیلتھ ریزارٹ گوٚوا اصل کِنہٕ مسجد؟ مگر أسۍ کوٚت گژھان؟ ہیلتھ ریزارٹن پٮ۪ٹھ۔ کٔژ کٔژ گژھان؟ 20 20، 30 30۔ بیٛاکھ فتنہ بنووُکھ فیملی ایکسکرشن۔ یہِ چھا کُنہِ جایہِ اسلامن ووٚنمُت فیملی ایکسکرشن کٔرِو؟ یہِ کٔمۍ ووٚنمُت؟ غارن۔ والذین کفروا یتمتعون۔ یِم لوٗکھ انکار کرن وٲلۍ، تِمے چھِ ونان ٹو انجوائے لائف۔ یہ اسلام کا نعرہ نہیں ہے۔ اسلام دپان، تُہۍ جوٗڑِو کتاب و سنت سۭتۍ رشتہٕ۔ اگر وۄنۍ گٔژھِو تہِ کُنہِ جایہِ، اجتماعس گٔژھِو درسِ قرآن خٲطرٕ، درسِ حدیث خٲطرٕ۔ 14مہِ چھِ انشاءاللہ العزیز پروگرام تھوٚومُت ضلع جمعیتن منشیاتس پٮ۪ٹھ۔ کتہِ آسہِ، تتھ منٛز کرو شرکت۔ 14مہِ چھِ جمعیت اہل حدیث کۄلگامن لڈگوہس اندر تھوٚومُت بناتس سنگِ بنیاد۔ أسۍ تھاوو انشاءاللہ پننِس یتھ ریمائنڈرس منٛز 14 جوٗن تھاوو مختص اتھ پروگرامس اندر، یُس منشیات ضلع شوپین کہِ حوالہٕ اویئرنیس پروگرام، اتھ منٛز کرو شرکت۔ لڈگوہ کِس اتھ بناتس سنگِ بنیاد تراونس منٛز کرو شرکت، دٔپِو انشاءاللہ۔ کیازِ؟ یبعث الناس علی ما مات علیہ۔ حدیث تھٲیِو یاد، یہِ لگہِ وۄنۍ بکار۔ فرماوان، یتھ کامہِ پٮ۪ٹھ موت یی، سۄے کٲم کران کران تُلٮ۪س پروردگار۔ ییٚلہِ درسِ قرآنس منٛز بیٚہمو، اکھ دی دِلُک سکوٗن، بیٚیہِ دی اجر و ثواب ذاتِ پاکِ حضرت اللہ۔ امام شافعی چھُ دپان، نفل نماز کھۄتہٕ چھُ بہتر قرآن مجیدس پٮ۪ٹھ غور و تدبر۔ ابن ماجہ کِس حدیثس منٛز چھُ، اگرچہ کینٛژو محدثینو کلام کوٚرمُت، یُس اکھ آیت درسن پرِ، تٔمِس چھُ 100 رکٲژ نفل علاوٕ کھۄتہٕ ثواب۔ تۄہہِ بوٗزوٕ حض اکھ آیت، وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا فَاتَّبِعُوهُ وَلَا تَتَّبِعُوا السُّبُلَ فَتَفَرَّقَ بِكُمْ عَنْ سَبِيلِهِ ذَلِكُمْ وَصَّاكُمْ بِهِ لَعَلَّكُمْ تَتَّقُونَ۔ یہِ آیت ہیٚچھنس پٮ۪ٹھ دی چٲنِس تہٕ میٲنِس نامۂ اعمالس 100 نفل علاوُک ثواب ذاتِ پاکِ حضرت اللہ۔ کٲنٛسہِ آسہِ ماہِ میَس منٛز 100 رکٲژ نفل پوٚرمُت؟ پوٚرمُت آسہِ نا؟ جوٗنس منٛز پوٚرمُت 100 رکٲژ نفل؟ مگر اکھ آیت اگر ہیٚچھکھ، 100 رکٲژ نفل علاوٕ کھۄتہٕ اجر دی ذاتِ پاکِ حضرت اللہ۔ ومن توفیتہ منا، ییٚمِس اسہِ منٛز موت دِکھ۔ مےٚ چھِنہٕ تِم بُزرگ از نظرِ گژھان کینٛہہ، ٹاک صٲب وغیرہ، یِم برونٛٹھمِس صفس ٲسۍ اندر، یِم بانگ ٲسۍ پران، آز چھُ فاروق صٲب پران، مےٚ چھِنہٕ تِم بانگۍ نظرِ گژھان کینٛہہ، مےٚ چھِنہٕ تِم بُزرگ پنٕنۍ نظرِ گژھان کینٛہہ، یِم یتھ برونٛٹھمِس صفس منٛز ٲسۍ آسان، یِم خۄش ٲسۍ گژھان۔ ییٚلہِ لۄکُٹ جوان اوس سلفی بنان، تِہنٛزن چشمن اوس خوشی ہُنٛد اوٚش وسان۔ آز چھِ بدل بدل ذمہ دار، الحمدللہ، یِم تہِ چھِ موتس سۭتۍ ملاقات کرن وٲلۍ۔ مےٚ تہِ چھُ موتس سۭتۍ ملاقات کرُن، مگر پننہِ حیاتِ مقدسس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم بیمار پینہٕ پتہٕ پننِس جبینِ مبارکس دٔج گنڈنہٕ پتہٕ ییٚلہِ شام نماز پرنٲو محمد رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ پرنٲوٕکھ؟ سرِ مبارکس گوٚو تکلیف اظہار، دٔج گنڈٕکھ۔ امہِ پتہٕ پرنٲوٕکھ شام نماز أتھۍ حالتس منٛز۔ بخار اوس، تپھ اوس۔ فرمووُکھ، یوٗتاہ تۄہہِ دۄن چھُ تپھ، تیوٗتاہ چھُ مےٚ کُنسٕے زٔنِس تپھ۔ تیوٗتاہ چھُ مےٚ۔ خۄفتن نماز وٲژ، بلالن پٔر بانگ رضی اللہ تعالیٰ عنہ۔ تِم ٲسۍ نہٕ توٚتام صفن منٛز تھوٚد وۄتھان کینٛہہ۔ یہِ گژھِ از تہِ سُنت بناوُن۔ یوٚتام نہٕ امام ظٲہِر گژھِ، توٚتام گژھِ نہٕ صفن منٛز تھوٚد وۄتھُن۔ وُنہِ چھُ آسان امام ہوتے، یپٲرۍ چھُ ٹایم واتان، کُنہِ ساتہٕ ہیٚکہِ 1 منٹ لیٹ تہِ گٔژھِتھ۔ پانے گژھِ نہٕ امام لاگُن کینٛہہ، صفن منٛز گژھِ بِہُن۔ ییٚلہِ امام گژھِ ظٲہِر، پتہٕ وۄنۍ امام کھڑا گٔژھِو، ادٕ گژھِ کھڑا۔ ییٚتہِ چھِ سٲری امامٕے بنیمٕتۍ، ییٚتہِ چھِنہٕ یِمن سُنتن پٮ۪ٹھ عمل کران وۄنۍ کینٛہہ۔ وارٕ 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 ہیٚتِن یِمن سُنتن نِش دوٗرٕنۍ۔ مسلمان، یِم چھِ صفن منٛز پرٛاران، مگر نٮ۪بر چھِنہٕ نیران حجرے مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلال گوٚو آلوس، دوٚپُن، "بأبي أنت وأمي"، لوٚگ یہِ حض میون مول موج بلایہِ۔ أسۍ ہے پرٛاران نماز پرنٲیِو۔ فرماوان راوی، تِم ہیٚتِن کھڑا گژھٕنۍ، مگر جسمِ مبارک اوس کمزور گوٚمُت تہٕ غشی گٔے طٲری محمد رسول اللہ۔ بے ہوش گٔے، مگر یِم پرٛارے، یوٚتام بیٚیہِ آیہِ ہوشس منٛز محمد رسول اللہ۔ بیٚیہِ گوٚو بلال آلوس، یِم ہیٚتِن بیٚیہِ کھڑا گژھٕنۍ، بیٚیہِ گٔے غشی طٲری۔ یِہوٚے گوٚو ترٛیٚیہِ لٹہِ۔ ییٚلہِ نہٕ جسمِ مبارکس سکت لٔبٕکھ، فرمووُکھ، "مروا أبا بكر فليصل بالناس"۔ بلال، میانہِ بدل ون ابا بکر رضی اللہ تعالیٰ عنہس۔ دوٚپُس، کینٛہہ چھَنہٕ سکت نماز پرناونٕچ۔ محمد رسول اللہ۔ گژھ گوٚبُر میون، ژٕ پرناو نماز۔ عائشہن ووٚن، سُہ حض چھُ رقیق القلب، سُہ نہ حض کرِ برداشت تُہنٛزِ موجودگی منٛز تتھ جایہِ کھسنس، ییٚتھس نماز چھُ پرناوان محمد رسول اللہ۔ فرموس، عائشہ، مہ بن مصرچن خواتینن ہٕنٛدۍ پٲٹھۍ، یوسف علیہ السلامس یِتھ پٲٹھۍ تِمو گیراو کوٚر، مہ بن، یہِ بہٕ ونہٕ تی کٔرِو۔ از چھُنہ واریاہن شک گوٚمُت، تِم چھِ واریاہن نارن منٛز گٔمٕتۍ مبتلا، چھِنہ گٔمٕتۍ واریاہ۔ فرمووُکھ، ابا بکرس دٔپِو نماز پرنٲیِو۔ چھِ پرناوان، 17 یا 19 نماز پرنایہِ۔ أکِس نمازِ منٛز چھُ پیغمبر کریم صلی اللہ علیہ وسلم حجرے مبارک پٮ۪ٹھ یِوان دروازس تام، اتہِ تُلان دروازس پردٕ تھوٚد، اتہِ وٕچھان امامتہٕ جایہِ ابا بکر صدیق۔ پٔتۍ کِنۍ اقتدا کٔرِتھ یِم سٲری مسلمان۔ فتبسم رسول اللہ صلی اللہ علیہ وسلم حین رأوه۔ فرماوان تبسم فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یِمو ابا بکر صدیق وٕچھ امامتٕچ جایہِ، پتہٕ کوٚر شرح محدثینو، یِمو کیازِ کوٚر تبسم؟ دوٚپُکھ، سیکنڈ لائن چھِ تیار گٔمٕژ، وۄنۍ پکناین یتھ مشنس مےٚ پتہٕ برابر تِتھے پٲٹھۍ یِتھ پٲٹھۍ مےٚ پکنو۔ الحمدللہ۔ سیکنڈ لائن گژھِ تیار آسٕنۍ، جوان گژھن تیار آسٕنۍ۔ مرُن چھُ سارنٕے، مگر اللهم من أحييته منا فأحيه على الإسلام ومن توفيته منا فتوفه على الإيمان۔ موت دِنہٕ والہِ پروردگار، ییٚمہِ ساتہٕ مےٚ موت یی، مےٚ دیٖزِ ایمان کِس حالتس اندر موت۔ امام مجاہد رحمت اللہ علیہ کتھ حالتس منٛز آو موت؟ سجدٕ کِس حالتس منٛز۔ کتھ حالتس منٛز؟ سجدٕ کِس حالتس اندر۔ اوے فرماوان، یُتھ نہٕ باقٕے وتن تُہۍ پٔکِو، تِم آسنو بدعات چہِ وتہٕ، شبہاتن ہٕنٛز وتہٕ۔ از تہِ چھُ شبہات کران تۄہہِ پٲدٕ پننٮ۪ن اسلافن متعلق۔ مگر اسلاف تھٲیہُکھ یاد، بقول امام مالک، سٲری پٔرِو رحمت اللہ، كان السلف يعلمون أولادهم، شُپینٕکۍ گوٚبٕرۍ تھاوان یاد، كان السلف يعلمون أولادهم، سٲنۍ اسلاف ٲسۍ ہیٚچھناوان پننٮ۪ن اولادن، سٲنۍ اسلاف ٲسۍ ہیٚچھناوان پننٮ۪ن اولادن حب أبي بكر وعمر، محبت ابا بکر صدیق سُنٛد، سٲری پٔرِو رضی اللہ تعالیٰ، فاروق اعظم سُنٛد رضی اللہ تعالیٰ عنہ، كما يعلمون السورة من القرآن، یِتھ پٲٹھۍ اسلاف ٲسۍ پننٮ۪ن بچن سورہ بقرہ ہیٚچھناوان، آل عمران ہیٚچھناوان، سورہ نساء ہیٚچھناوان، تِتھے پٲٹھۍ ہیٚچھناوان ٲسِکھ محبت ابا بکر، محبت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اگر بدعاتو نِش بچُن چھُ، شبہاتو نِش بچُن چھُ، تیٚلہِ کٔرِو پننٮ۪ن اسلافن سۭتۍ رشتہٕ مضبوٗط تہٕ مستحکم۔ کیازِ؟ یِہوٚے عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ فرماوان، اگر کُنہِ جماعتٕچ وتھ سانہِ خٲطرٕ آیہِ قدوہ تہٕ آئیڈیل مقرر کرنہٕ، نیران نیران تھٲیزیو یاد، من كان مستنا فليستن بمن قد مات۔ یُس یژھان بہٕ کرٕ ہا کُنہِ جمٲژ ہٕنٛز وتھ اختیار، یُس ونان بہٕ کرٕ ہا صراط مستقیم خٲطرٕ کُنہِ جمٲژ ہُنٛد منہج تہٕ وتھ اختیار، عبداللہ ابن مسعود چھُس ونان، فليستن بمن قد مات، ژٕ کٔرۍ زِ تِمن ہٕنٛز وتھ اختیار یِم گُزریمٕتۍ چھِ۔ تِم کم گٔے؟ أولئك أصحاب محمد صلى الله عليه۔ ژٕ کٔرۍ زِ صحابہ کرامن ہٕنٛز وتھ اختیار۔ كانوا خير هذه الأمة۔ انبیاءن پتہٕ یۄس جماعت ساروٕے کھۄتہٕ بہتر، سۄ کس چھِ؟ صحابہ کبار۔ أبرها قلوبا، ساروٕے کھۄتہٕ پاکیزٕ دل تھاون وٲلۍ صحابہ کبار۔ وأعمقها علما، ساروٕے کھۄتہٕ زیادٕ گہرٕ علم تھاون وٲلۍ۔ محرم چھُ یِنہٕ وول، ییٚتہِ نہٕ شکوک و شبہاتن منٛز گژھِو مبتلا، ییٚتہِ نہٕ بُرٕ بلہٕ ؤنِو ابا بکر، عمر، عثمان، عائشہ، معاویہ، عمرو ابن العاص رضوان اللہ تعالیٰ علیہم۔ کیازِ اثر چھُ کٔشیٖرِ منٛز تہِ آز نظرِ گژھان، شبہاتن منٛز چھِ قوم مبتلا۔ أمِس چھُ شک عمرو ابن العاصس پٮ۪ٹھ تہِ، أمِس چھُ شک ابا بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد خلیفہ اول آسنس پٮ۪ٹھ تہِ۔ کٔمۍ ترٛووُس؟ پننہِ کمزوری۔ ؤلِو بہٕ وَنَے، وأعمقها علما، یِم ٲسۍ پختہٕ علمس منٛز۔ وقت چھُ جمعہ دۄہ محدوٗد آسان، یہِ گٔژھِم 2 گھنٹہٕ آسٕنۍ، بہٕ وَنہٕ ہا، مگر جمعہ دۄہ چھُ وقت محدوٗد آسان۔ ابو داؤد کتاب النکاح، ترمذی کتاب النکاح، سنن نسائی کتاب النکاح پٔرۍزیو۔ قافلہ آو در خدمت عبداللہ ابن مسعود رضی اللہ۔ وٕچھ علم کتھ چھُ وَنان۔ ژٕ کمن متعلق چھُکھ شکس منٛز مبتلا؟ نکاح گوٚو سٲنِس قبیلس، مگر نکاح ایجاب قبول گوٚو، مہر چھُنہٕ مقرر کرنہٕ آمُت، رخصتی گٔے نہٕ وُنہِ، خلوت نشینی گٔے نہٕ وُنہِ کینٛہہ، مگر خاندار گُزریو، مہر چھُ مقرر۔ مسلس کیٛاہ حض جواب؟ أمِس خاتوٗن ترِ حض مہر؟ مہر چھُنہٕ مقرر گوٚمُت۔ أمِس کیٛاہ حض چھُ کرُن؟ فرمونکھ، مےٚ چھُنہٕ امہِ مسلٕچ علمیت، مےٚ چھُنہٕ امہِ مسلٕچ علمیت کینٛہہ، بدل کانٛہہ عٲلم وٕچھُن۔ فرموس، ہے، أسۍ آیہِ بڑٕ اُمید سان، ژٕ چھُکھ عبداللہ ابن مسعود رضی اللہ عنہ۔ فرمونکھ، مےٚ چھُنہٕ امیُک علم، بدل کٲنٛسہِ پرٛژھِو۔ ہے، أسۍ کوٚت حض گژھو؟ ہے، گٔژھِو، مےٚ نہ حض چھُ امیُک علم۔ یِم چھِ رٮ۪تس پھیران مکس، مدیٖنس، باقٕے شہرن، مگر مسلس چھُنہٕ جواب میلان۔ رٮ۪تھ گُزرنہٕ پتہٕ آیہِ بیٚیہِ واپس۔ کٔمِس نِش؟ عبداللہ ابن مسعود رضی اللہ۔ فرمونکھ، وۄنۍ کرٕ بہٕ اجتہاد۔ کیٛاہ کرٕ بہٕ؟ اجتہاد۔ فَإِنْ يَكُ صَوَابًا فَمِنَ اللَّهِ۔ اگر ٹھیٖک گوٚو تہٕ یہِ کرٮ۪م رۄب پنُن مدد۔ وَإِنْ يَكُنْ خَطَأً فَمِنِّي وَمِنَ الشَّيْطَانِ۔ اگر اتھ منٛز کُنہِ قٕسمُک خطا گوٚو، سُہ چھُ میانہِ طرفہٕ، بیٚیہِ شیطان سٕنٛدِ طرفہٕ۔ میون علم چھُ ونان، لها الصداق كاملا۔ أمِس خاتوٗن ترِ برابر مہر۔ کوٗتاہ ترٮ۪س؟ تُہۍ وٕچھِو امہِ خاندان چٮ۪ن خواتیٖنن کیٛاہ چھُ رٮ۪واج مہرُک۔ 200 دینار چھا، 400 دینار چھا، 500 دینار چھا، 600 دینار چھا؟ امہِ خاندان چٮ۪ن خواتیٖنن وٕچھِو عموٗمی طور کیٛاہ چھُ یِوان مہر تھاونہٕ۔ أمِس تہِ ترِ برابر تیوٗتاہ مہر۔ نمبر 1۔ وعليها العدة۔ أمِس چھِ برابر گُزارٕنۍ خاندار سٕنٛدِ مرنہٕ پتہٕ عدت 4 رٮ۪تھ تہٕ ولها الميراث۔ أمِس ترِ خاندار سٕنٛدِ وراثت منٛز وراثت تہِ۔ یہِ چھُنہ بوزناوان یہِ۔ فرماوان قبیلہ اشجع، الف شین جیم عین، اشجع۔ امہِ کُے شخص گوٚو کھڑا، معقل بن یسار، معقل بن سنان، معقل بن سنان رضی اللہ تعالی عنہ۔ فرمونس، چون فٲصلہٕ چھُ برابر سُے فٲصلہٕ یتھ بہٕ چھُس گواہ، یِہوٚے مسلہٕ آو در خدمت محمد رسول اللہ۔ بہٕ اوسُس تتھ مجلس اندر حٲضِر، یُس فتوا ژےٚ دیُتُتھ، یِہوٚے فٲصلہٕ چھُ دیُتمُت جناب محمد رسول اللہ۔ خاتوٗن چھُ ناو بروا بنت واشق، بروا بنت۔ أمۍ سٕے آو یہِ مسلہٕ پیش، أمِس تہِ اوس نکاح پرنہٕ آمُت، ایجاب و قبول گوٚمُت، مہر اوس مقرر کرنے، مگر خاندار، یہِ تہِ آیہِ در خدمت محمد رسول اللہ۔ یِمے ترٛےٚ جواب دِتۍ تٔمِس محمد رسول اللہ۔ فرمونس، مہر تہِ تری، عدت تہِ چھے گُزارٕنۍ، وراثت تہِ تری۔ ففرح عبد الله بن مسعود فرحا شديدا حين وافق قضاؤه قضاء رسول الله۔ عبداللہ ابن مسعود چھُ مجلس منٛز کران، اللہ اکبر، اللہ اکبر۔ میون فٲصلہٕ لڑیو با محمد رسول اللہ۔ از چھُنہٕ وضو تگان نفرس کرُن، سُہ تہِ چھُ فیس بُکس کھسان، پتہٕ دپان امیر معاویہس تٔج نہٕ حکوٗمت کرٕنۍ۔ أمِس چھُنہٕ وضو تگان کرُن، أمِس چھُنہٕ قرآن مجید کہِ تلفظُک وُنہِ علم۔ یہِ چھُ فیس بُکس کھسان، دپان عثمان رضی اللہ تعالیٰ عنہ چھِ غلطی گٔمٕژ، فلٲنۍ صحابیس چھِ غلطی، فستٲنۍ صحابیس چھِ غلطی گٔمٕژ۔ أمِس چھُنہٕ وُنہِ غسل تگان برابر، وضو تگان برابر۔ یِہوٚے چھُ محرم یِنہٕ پتہٕ صحابن تنقید لاگان کرُن۔ ولا تتبعوا السبل، یِمن شبہات چٮ۪ن وتن پتہٕ پتہٕ پٔکۍزیو نہٕ۔ تۄہہِ کۄس وتھ چھو؟ كلهم عدول، پرٛٮ۪تھ کانٛہہ صحابی چھُ عادل تہٕ ثقہ، پرٛٮ۪تھ کٲنٛسہِ صحابیس چھُ وعدٕ، سورہ حدید کہِ حوالہٕ، وكلا وعد الله الحسنى، پرٛٮ۪تھ کٲنٛسہِ صحابیس چھُ رٕژرُک وعدٕ۔ رٕژرُک وعدٕ کیٛاہ گوٚو؟ ابن کثیر کھوٗلزیو، تفسیر قرطبی کھوٗلزیو، امام قرطبی تہِ کرن بیان، امام ابن کثیر تہِ کرن بیان، عبداللہ ابن عباس رضی اللہ تعالی عنہما سٕنٛدۍ تفسیر، وكلا وعد الله الحسنى وكلا وعد الله الجنة، پرٛٮ۪تھ کٲنٛسہِ صحابیس چھِ جنتٕچ ضمانت دِژمٕژ ذاتِ پاکہِ حضرت اللہ۔ أزکٮ۪ن شکوک و شبہاتن اندر گٔژھزیو نہٕ مبتلا کینٛہہ۔ ذلكم وصاكم به، أسۍ چھِو تۄہہِ امچی وصیت کران، لعلكم تتقون، تیٚلے ہیٚکِو پنُن ایمان بچٲیِتھ، پنُن منہج بچٲیِتھ، یُتھ نہٕ مرزا فکرِ ہٕنٛدۍ شکار گٔژھِو، غامدی فکرِ ہٕنٛدۍ شکار گٔژھِو، یُتھ نہٕ باقٕے فکرن ہٕنٛدۍ شکار گٔژھِو۔ پنُن منہج رٔٹزیو مضبوٗط تہٕ مستحکم۔ وآخر دعوانا أن الحمد لله رب العالمين.